تَتھ چھُ کالہٕ نیران اکھ مینِفیسٹو، صُبحن نیران بیٛاکھ مینِفیسٹو، آز لاگو 20,000، کٲلۍ کٮ۪تھ لاگو 25,000، 5 ؤرین منٛز لاگو 5 لچھ۔ یِم چیٖز چھِ تَتھ، مگر یِم تَمِکۍ فرد چھِ، تُہۍ گٔژھِو تِمن کٔرِو چیک، تِم چھا درٛامٕتۍ خۄداے سٕنٛدِ خٲطرٕ کِنہٕ تِم چھِ درٛامٕتۍ پننہِ خٲطرٕ؟ اگر تِمن معیار الہی چھُ، اگر تِمن مقصد الہی چھُ، تِم ہٮ۪کنو کانٛہہ کٲم کٔرِتھ، مثلِ علی ابن یقطین۔ ییٚمہِ ساتہٕ تۄہہِ خۄدا ترٛووُن، ییٚمہِ ساتہٕ تۄہہِ معیار خۄداے سٕنٛدۍ ترٛٲیِو، تَمہِ ساتہٕ ہیٚکیو تۄہہِ ہارون تہِ لیڈر بٔنِتھ، تَمہِ ساتہٕ ہیٚکیو تۄہہِ مامون تہِ لیڈر بٔنِتھ۔ ایکسیڈنٹلی بنیو کُنہِ دۄہ جان پہمن تہِ، اتفٲقی طور۔ کیازِ؟ تُہۍ چھِو نہٕ چوٗز کران۔ کیازِ چھِو نہٕ چوٗز کران؟ کیونکہ تۄہہِ چھُو نہٕ معیارٕے۔ وۄنۍ ہے ییٖژو بیعت کٔر، وۄنۍ کیازِ کرٕ نہٕ بہٕ تہِ؟ امام حسین علیہ الصلوۃ والسلام وِزِ درٛاے کینٛہہ نفر، تِم گٔے تَمہِ ساتہٕ نامِنیٹ۔ تِمن چھِ پتہٕ تاریٖخس منٛز لیکھان، یِم کتھ کران امہِ ساتہٕ آرگیو، یِم کیٛاہ چھِ بحث کران، یِمو نے پانہٕ کوٚر نہٕ۔ پتہٕ ییٚلہِ تاریٖخ پھِران چھِ، ییٚمہِ ساتہٕ امیر المومنین علیہ الصلوۃ والسلام آو، سُہ اکھ رہبر یُس نظام الہی قٲیِم کرنہٕ خٲطرٕ لایق تریٖن فرد اوس، سُہ آو، یِمو کٔر نہٕ تٔمِس بیعت کِہیٖنۍ۔ اَڑیو ووٚن، دوٚپہَس، ہے، تۄہہِ کیٛازِ کٔروس بیعت؟ وۄنۍ ییٚلہِ ساروِیو کوٚر، اَڑٮ۪ن دوٚپُکھ، تۄہہِ کیٛازِ کوٚر؟ دوٚپُکھ، اگر نہٕ اکھ نفر روزِ یَتھ رویہِ زٔمیٖن پٮ۪ٹھ یا یَتھ مدیٖنَس منٛز، ییٖتِس کالَس یہِ اکھ نفر چھُ، أسۍ کرو نہٕ بیعت۔ ییٚلہِ سٲری کرن، أسۍ تہِ کرو۔ ییٚلہِ تہِ کیٛاہ گوٚو سٲری کرن؟ تُہۍ کیٛاہ چھِو پانہٕ سمجھان؟ ییٚلہِ گام کرِ، مام تہِ روزٮ۪س سۭتۍ۔ گوٚو، مامس کۄس عقل چھِ؟ اگر ژٕ مام بنیو گامُک، ژےٚ کۄس عقل چھے؟ ژٕ چھُکھا اتھ پٮ۪ٹھ، ییٚلہِ سٲری گژھن، ژٕ تہِ گژھکھ؟ ییٚلہِ سٲری کرن امیر المومنینس بیعت، اکھ نفر روزِ نہٕ بیعت کرن وول، تمہِ ساتہٕ کرو أسۍ تہِ۔ گوٚو، پتہٕ کر تہٕ ژٕ یا مت کر تہٕ، یہِ چھِ کتھا۔ معیار چھی ژےٚ کانٛہہ؟ ژٕ کرکھ یزیدس بیعت، ژٕ کرکھ عبد الملک ابن مروانس بیعت، مگر علی ابن ابی طالبس کرکھ نہٕ۔ ژےٚ چھی معیارٕے رٲومٕتۍ۔ أمۍ لا الہ الا اللہ ہن دِتی ژےٚ معیار، معیار کہِ یُس حکومت الہی قٲیِم کرنہٕ خٲطرٕ تلاش کران چھُ، ولو چھُ طاغوتی حکومتس منٛز تہِ آسہِ، سُہ چھُ تلاش کران، تٔمِس چھِ نۄم معیار۔ یِم مٔشرٲوِتھ ژےٚ۔ نتیٖجہٕ کیٛاہ گوٚو؟ ژٕ گوکھ تِمن منٛز گرفتار، یِمو ژےٚ ظُلمت تہٕ تٲریٖکی وغٲرٕ دیُتُے نہٕ کِہیٖنۍ۔ اگر ژےٚ لا الہ الا اللہ مونمُت آسی، ییٚلہِ تُہۍ نٮ۪بر نیران چھِو روتلہِ، پتہٕ چھِو دپان، "اَتہِ سا چھُ کھۄژُن"، تُہۍ کیٛاہ کران؟ اصل، آیت الکرسی پران۔ کمہِ خٲطرٕ؟ جِن ژٔنراونہٕ خٲطرٕ۔ ساروی کھۄتہٕ جِن چھِ اَسہِ پانس منٛز۔ پرٛٮ۪تھ دۄہ اگر پھۄکھ دِمو پانس، بہتر چھُ۔ کیٛازِ؟ تتھ منٛز چھُ نُسخہٕ، سُہ چھِنہٕ أسۍ مانان۔ اللہ لا الہ الا ہو الحی القیوم۔ یہِ چھُ توحیٖد۔ لا تأخذہ سنة ولا نوم۔ یہِ چھُ توحیٖد، بالکل خۄداے سٕنٛز تعریٖف۔ پتہٕ چھُ ٲخرس ونان کہِ اگر وۄنۍ ژٕ لا الہ الا اللہ مانکھ، اگر ژٕ یہِ حی القیوم مانکھ، اگر ژٕ أمۍ سُنٛد یہِ قدرت مانکھ، اگر ژٕ أمۍ سٕنٛز حکوٗمت مانکھ، سُہ کیٛاہ کری؟ اللہ ولی الذین من الظلمات الی۔ جِنس پرنٕچ چھنہٕ ضروٗرت۔ ییٚلہِ ژٕ ظُلمت منٛز درٛاکھ، نوٗرس کُن ژاکھ، ژےٚ چھی نہٕ گرٛین پتہٕ، ژٕ نیر تہٕ روتلہِ تہِ، ژےٚ کُس چھُ؟ ژٕ چھُکھ پانہٕ نوٗر۔ ژےٚ نِش یِن نوٗر ژھانٛڈنہِ۔ ییٚلہِ ژٕ پانہٕ وجوٗد چون منور گوٚو، ژےٚ ہیٚکی نہٕ ژوٗر کٔرِتھ۔ آ، یپٲرۍ پککھ، تپٲرۍ کرکھ نوٗرٲنی۔ کیٛازِ؟ ژٕ چھُکھ منبعس سۭتۍ وصل۔ ژےٚ چھی قبوٗل کوٚرمُت لا الہ الا اللہ۔ ژٕ چھُکھ تٔمۍ سٕنٛدِس قلعس منٛز۔ ژےٚ کُس گرٛین کیٛاہ چھی ژےٚ؟ ژےٚ کیٛازِ نِیی ژوٗر؟ ژےٚ کیٛازِ نِیی جِن؟ ژٕ چھُکھ سُہ یُس دُنیاہَس منٛز نوٗرِ خۄدا واتناوان۔ وۄنۍ ییٚلہِ ژےٚ کمل ترٛٲوہے، پٮ۪ٹھ کار ختم۔ یا اگر نہٕ ژےٚ یہِ فکرِ توٚرُے کیٛاہ دٔلیٖل چھِ، ییٚمہِ ساتہٕ ژٕ الہی کانسیپٹ منٛز نٮ۪بر درٛاکھ، تَمہِ پتہٕ چھُ والذین کفروا، تِمو یِمو کیٛاہ کوٚر؟ کفروا کیٛاہ گوٚو؟ یِم کٲفِر گٔے، یِمو اِنکار کوٚر۔ کتھ کوٚرُکھ اِنکار؟ لا الہ۔ کتھو سۭتۍ نہ، مانان، پران، صبحن شامن نمازن منٛز تہِ پران، مگر عملہِ سۭتۍ کوٚرُکھ اِنکار۔ یہِ بنووُکھ یِہوٚے کلمہ پرنہٕ خٲطرٕ۔ عمل کرنہٕ خٲطرٕ نہٕ۔ والذین کفروا اولیاؤہم الطاغوت۔ خۄداے سٕنٛدِ امہِ ولایت منٛز درٛاے، غٲر خۄداے سٕنٛدِس ولایتس منٛز ژاے، طاغوت کِس ولایتس منٛز ژاے۔ ییٚمہِ ساتہٕ طاغوتٕچ ولایت ژےٚ قبوٗل کٔرِتھ، تتھ چھِ پنٕنۍ اثر۔ یِتھ کٔنۍ ولایتِ خۄدایس پنٕنۍ اثر چھِ، یِتھ کٔنۍ چھِ ولایتِ طاغوتس۔ زرق و برق چھُ تتھ، تتھ چھُ بڑٕ زرق و برق۔ تتھ چھُ کالہٕ نیران اکھ مینِفیسٹو، صُبحن نیران بیٛاکھ مینِفیسٹو، آز لاگو 20,000، کٲلۍ کٮ۪تھ لاگو 25,000، 5 ؤرین منٛز لاگو 5 لچھ۔ یِم چیٖز چھِ تتھ، مگر یِم تمِکۍ فرد چھِ، تُہۍ گٔژھِو تِمن کٔرِو چیک، تِم چھا درٛامٕتۍ خۄداے سٕنٛدِ خٲطرٕ کِنہٕ تِم چھِ درٛامٕتۍ پننہِ خٲطرٕ؟ اگر تِمن معیار الہی چھُ، اگر تِمن مقصد الہی چھُ، تِم ہٮ۪کنو کانٛہہ کٲم کٔرِتھ، مثلِ علی ابن یقطین، یُس امام موسیٰ کاظم سوزان، اتھ انہِ گٔٹِس منٛز کڑ یہِ کینٛژھا نوٗرٲنی کرُن یہِ۔ اگر تِمن یہِ مقصد چھُ، گوٚو تتھ چھُ معیار، سُہ چھُ وٕچھُن۔ والذین کفروا اولیاؤہم الطاغوت، تِہنٛدۍ ولی کم چھِ؟ طاغوت۔ تِم کیٛاہ چھِ تِمن کران؟ یخرجونہم من النور الی، انہِ گٔٹِس منٛز چھِکھ ترٛاوان۔ انہِ گٔٹِس منٛز۔ کتھ انہِ گٔٹِس منٛز؟ محدوٗد چھِکھ کران، محدوٗد۔ تِم چھِ پران نوکری خٲطرٕ، تِم چھِ محنت کران دۄن وقتن ہٕنٛز ژۄچہِ خٲطرٕ، تِم چھِ زندگی صرف پنٕنۍ کران شُرٮ۪ن خٲطرٕ زٔمیٖن ہٮ۪نہٕ خٲطرٕ، تِم چھِ اپُز کران پنٕنۍ زندگی اصل بناونہٕ خٲطرٕ۔ در حالانکہ یہِ چھُ سورُے ترٛاوُن ییٚتی، گاسہٕ چراے منٛز چھُ وسُن، تتہِ کھٮ۪ن کیٚمۍ۔ یِژٕے چھِ حقیٖقت۔ ہُہ یُس ولی چون چھُ خۄداے، سُہ چھُے ژےٚ یہِ حقیٖقت ونان، دپان چھُ، یہِ کاینات چھِ چانہِ خٲطرٕ، ژٕ چھُکھ مےٚ اتھ سلطان بنوومُت، یہِ چھِ چٲنۍ، گژھ کر عٲش، آسمانس کھس، زٔمیٖنہِ وس، کُنہِ جایہِ چھُنہٕ چانہِ خٲطرٕ چھنہٕ کُنہِ جایہِ کانٛہہ لِمِٹیشن کینٛہہ۔ ژٕ وات سدرۃ المنتہیٰ تام، تور تام چھے ژےٚ وتھ۔ مگر حب الدنیا، حب الریاسہ، رأس کل خطیئہ۔ ییٚمہِ ساتہٕ ژےٚ محبت یِمن چیٖزن ہُنٛد گوٚے، زٲنۍ زِ ہیٚرِ دِمے ٹاس، بۄن کڑے، اسفل السافلینس والتھ۔ کالانعام بل ہم اضل کران۔ امہِ کھۄتہٕ چھُنہٕ، نہ حظ، کیٛاہ گوٚو، أسۍ ہے ٹھیٖک چھِ۔ نہ، اِنسان اگر پننہِ بیٚبہِ ہے مُشُک، مےٚ ہیوٗ ذلیٖلہ چھُنہٕ، نیٚبرٕ چھُم نہٕ کانٛہہ قۭمتھٕے، کھٹٮ۪ن پونٛسن چھُنہٕ کانٛہہ ہیٚیہِ نہٕ مےٚ مٔلۍ۔ کیٛازِ بہٕ چھُس تاریٖکی ووٚلمُت۔ مےٚ چھُ سُہ نظام أنٛدۍ أنٛدۍ، مےٚ چھِ تِم رسم و رسوٗمات أنٛدۍ أنٛدۍ، مےٚ چھِ تِم چیٖز أنٛدۍ أنٛدۍ کہِ یِم بالکل واضح نِشٲنی چھِ ظُلماتچہِ۔ مگر بہٕ چھُس نہٕ کٕہٕنۍ تہِ کوٗشِش کران یہِ ظُلمات ختم کرنس۔ خطا کتہِ نَس چھُ؟ بیسِکس منٛز۔ یُس أسۍ گۄڈٕنیُک AB پرنٲیِکھ، تٔتھۍ منٛز چھُ خطا۔ لا الہ الا اللہ۔